السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیٛاہ اپاہِج آسُن چھا گۄناہ؟ کیٛاہ اللہ تعالیٰ ہن آسہِ کانٛہہ انسان کُنہِ چیٖزٕ نِش محروٗم تھوٚومُت؟ کیٛاہ تٔمِس پزیا پتہٕ گیلُن؟ کیٛاہ چھُ أمِس بٲے سُنٛد ونُن؟ أمِس چھُ ناو ارسلان۔ أمۍ سُنٛد ونُن چھُ، بہٕ اوسُس رِلیشنس منٛز 11 ؤرین۔ ویٖڈیو وٕچھزیو اینڈس تام ضروٗر، أمِس سۭتۍ گوٚمُت کیٛاہ چھُ۔ دَپان، مےٚ ٲس رِلیشن 11 ؤرین أکِس کورِ سۭتۍ، مگر یہِ بِچار چھُ آسان اپاہِج، أمِس چھِ اتھن دۄن آسان پرابلم۔ دَپان، اَمہِ پتہٕ چھُس بہٕ أمِس کورِ وَنان، أسۍ کَرو نِکاح۔ اَمہِ پتہٕ چھِ یہِ کوٗر أمِس وَنان، بہٕ کَرٕ گَرِکٮ۪ن سۭتۍ کَتھ، بہٕ وٕچھِ تِم کیٛاہ وَنَن۔ یُس یہِ لٔڑکہٕ، ییٚمِس ارسلان چھُ ناو، یہِ چھُ آسان اَصلہِ فیملی ہُنٛد، یِمَن چھُ بیک گراوُنٛڈ تہِ آسان ٹھیٖک۔ دَپان، یہِ بِچار، مےٚ کٔر اَمہِ پتہٕ دُنیہٕچ پرٛٮ۪تھ کانٛہہ خوشی حٲصِل، پرٛٮ۪تھ کانٛہہ چیٖز کوٚر مےٚ حٲصِل، مگر یہِ غم، یہِ درٛاو نہٕ میٛانہِ دِلہٕ منٛز زانٛہہ تہٕ نہ نیرِ یہِ مرن وقتس تام۔ دَپان، اگر نَے بہٕ اپاہِج آسہٕ ہا، مےٚ پیٚیہِ ہن نہٕ یِم کتھٕ بوزنہٕ کینٛہہ۔ یہِ لڑکی چھِ أمِس وَنان، دَپان چھِس، بہٕ کَرٕ گَرِکٮ۪ن سۭتۍ کَتھ۔ اَمہِ پَتہٕ چھِ یہِ کوٗر أمِس وَنان، مےٚ ووٚن گَرِکیو، أمِس لٔڑکَس سۭتۍ مہٕ کَر ژٕ کِہیٖنۍ، کیٛازِ محبت چھُنہٕ روزوُن چیٖز کینٛہہ۔ یِنہٕ تُہۍ یہِ سَمجھِو، بہٕ چھُس اَتھ بڑاوا دِوان، تُہۍ تھٲیِو رِلیشن، یہِ چھِ اَکھ نصیٖحت۔ ییٚلہِ ہسپتالَس منٛز لاینہِ منٛز چھِ لَگان، تَتہِ چھُ دوا یِوان پونٛسَن، تَتہِ چھُنہٕ محبتَس دوا یِوان کینٛہہ۔ پونٛسہٕ تہِ چھِ ضروٗری، ضروٗریاتِ زِندگی چھِ، بہٕ چھُس نہٕ وَنان نہ، مگر کم سے کم ییٚمِس سۭتۍ تۄہہِ 8 ؤری، 9 ؤری گُزٲرِو، یا گژھِ أمِس گۄڈَے کَرُن اِنکار۔ اَمہِ پَتہٕ أمِس، ییٚمہِ ساتہٕ تُہۍ رِلیشنَس منٛز چھِو یِوان، تَمہِ ساتہٕ نہ چھِ آسان گَرِکٮ۪ن پَتہ، نہ بیٚیہِ کٲنٛسہِ پَتہ۔ وۄنۍ چھُ أمِس بٲے سُنٛد وَنُن، أمۍ کوٚر مےٚ ٹاکار جواب۔ أمۍ ووٚن، میٛانیو گَرِکیو ووٚن، یہِ چھِ اَپاہِج۔ پگاہ آسنَے ژےٚ رۄپیہِ 10 ضوٚرَتھ یا بیٚیہِ کانٛہہ چیٖز ضوٚرَتھ، یِمَن چھُ بیک گراوُنٛڈ ٹھیٖک، مگر پگاہ کِتھ کٔنۍ ہٮ۪کَکھ ژٕ أمۍ سٕنٛدِس مٲلِس مٔنٛگِتھ رۄپیہِ 10؟ یا ژےٚ آسی کانٛہہ ضروٗریاتِ زِندگی چھُ واریاہ، ژےٚ آسی کانٛہہ چیٖز ضوٚرَتھ، ژٕ کِتھ کٔنۍ منٛگَکھ أمۍ سٕنٛدِس مٲلِس؟ تہٕ مول تہِ کۭتِس کالَس دِیہِ أمِس؟ دَپان یہِ بِچار، اَمہِ پَتہٕ کوٚر مےٚ أمۍ صاف اِنکار، أمۍ دوٚپ، أسۍ ہٮ۪کو نہٕ یہِ رِشتہٕ برونٛٹھ پَکنٲیِتھ کِہیٖنۍ۔ دوٚپُن، وۄنۍ اوس أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن ہُنٛد سہلٕے، یہِ تہِ چھا وَنان مےٚ وۄنۍ، ژٕ کِتھ کٔنۍ زینَکھ پونٛسہٕ، ژٕ کیٛاہ کَرَکھ؟ أمۍ سُنٛد مطلب اوس، اگر کٲنٛسہِ بٔنِتھ آسہِ آمُت الگ، اگر اللہ تعالیٰ ہَن کُنہِ چیٖز نِش اِنسان محروٗم آسہِ تھوٚومُت، کانٛہہ چھُ آسان لوٚنٛگ، کٲنٛسہِ چھِ آسان زنٛگہِ پرٛابلِم، یہِ چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ، أمِس پَزِ نہٕ گیلُن کینٛہہ۔ دَپان، یہِ بِچارٕ وقتا وقتا گوٚو، مگر مےٚ لٔج یہِ دِلَس یہِ کَتھ۔ دَپان، أمۍ تہِ ووٚن، ژٕ تہِ کٔرۍ زِ نِکاح تہٕ بہٕ تہِ کَرٕ نِکاح۔ دَپان، وقت گوٚو گُزران۔ دَپان، مےٚ نیوٗ اتفاقاً اَکہِ دۄہ نیٚچوٗ پَنُن پانَس سۭتۍ۔ أمۍ چھُ نِکاح تہِ کوٚرمُت أمۍ بٲے پَتہٕ۔ دَپان، اَتہِ سَمکھے مےٚ یہِ لٔڑکی، ییٚمِس سۭتۍ مےٚ رِلیشَن ٲس۔ دَپان، أمِس ووٚن مےٚ اَمہِ ساتہٕ تہِ، مےٚ درٛایَکھ نہٕ ژٕ دِلہٕ منٛز کِہیٖنۍ، کیونکہ پیار میں پاگل مجنوں ہوا تھا، لیلیٰ نہیں۔ آج بھی گلی چوراہوں پہ دیکھو، آوارہ گھومتے پھرتے لڑکے ہی نظر آئیں گے، کیونکہ پیار میں پاگل مجنوں ہوا تھا، لیلیٰ نہیں۔ پتہٕ چھِ یِمے بِچار دربدر تہٕ حالہِ حٲران آسان پھیران۔ یِم تہِ چھِ آسان کٲنٛسہِ ہٕنٛدۍ خانہٕ مٲلۍ۔ اتفاق کیٛاہ چھُ؟ أمۍ سُنٛد وننُک مطلب چھُ یی کہِ گیلُن گژھِ نہٕ کٲنٛسہِ۔ یہِ چھُ مکافاتِ عمل، یہِ پیٚیی ژےٚ گۄڈٕ ییٚتھی تُلُن تہٕ ٲخرتٕچ چھَنہٕ کَتھٕے۔ دَپان، أمۍ دوٚپ مےٚ اَمہِ ساتہٕ تہِ، جان تہٕ بہتر گوٚو مٔشراوُن، مےٚ تہِ کوٚر نِکاح۔ دَپان، یہِ بِچار بہٕ درٛاوُس وۄنۍ۔ دوٚپُن، یُس أمۍ سُنٛد نیٚچوٗ چھُ، أمۍ کوٚر آلو أمِس، "بیٹا ارسلان، سیڑھیوں سے مت چڑھو ورنہ گر جاؤ گے۔" ارسلان چھُ آسان ییٚمِس ناو، ہُمۍ چھُ آسان پننِس نیٚچوِس تھوٚومُت ناو ارسلان۔ وۄنۍ کم کینٛژھا آسہِ ہا محبت تٔمِس تہِ۔ دَپان یہِ لٔڑکہٕ، دَپان ییٚلہِ مےٚ أمِس کُن نظر ترٛٲو، أمۍ سٕنٛدِس نیٚچوِس کُن، أمۍ چھُ أمِس میون ناو تھوٚومُت ارسلان۔ دَپان مےٚ وٕچھ أمِس چھِنہٕ دُشوَے، أمِس تہِ دُشوٕنی اَتھَن پرٛابلِم۔ دَپان ییٚلہِ مےٚ أمِس کُن نظر ترٛٲو، أمِس ووٚتھ اوٚش۔ دوٚپُن، اَتٮ۪ن چھِ مےٚ یہِ وَنان، مےٚ دیٖزِ معٲفی۔ ییٚلہِ مےٚ یہِ بَچہٕ زاو، مےٚ گوٚو تَمے ساتہٕ احساس، مےٚ ٹھُکرووُس۔ اَمہِ پَتہٕ چھِ یہِ أمِس وَنان، ژٕ کِتھ کٔنۍ ییٚتہِ؟ دَپان چھُس، وقت روٗد نہٕ کِہیٖنۍ۔ مےٚ تہِ کوٚر نِکاح، مےٚ آیہِ شریٖکہِ حیات تہِ واریاہ اَصٕل۔ اللہ تعالیٰ ہَن تھٲو نہٕ مےٚ کانٛہہ تہِ پَرگی، مگر سُہ چھُنہٕ کانٛہہ دۄہ، ییٚمہِ دۄہ نہٕ مےٚ یہِ چٲنۍ کَتھ چھِ یاد پٮ۪وان، ژٕ چھُکھ اَپاہِج، ژٕ کیٛاہ ہٮ۪کَکھ کٔرِتھ؟ ژٕ کِتھ کٔنۍ پَکناوہَکھ میٛٲنۍ زِندگی؟ وۄنۍ اوس چانٮ۪ن گَرِکٮ۪ن ہُنٛد تہِ سہلٕے، مگر ژےٚ کِتھ کٔنۍ کوٚرُتھ تَمہِ ساتہٕ جواب؟ ژےٚ روٗدی نا تِم میٛٲنۍ 11 ؤری یاد، یہِ ژےٚ ضوٚرَتھ اوسُے آسان، بہٕ اوسَے ژےٚ دِوان۔ ییٚلہِ مےٚ ژٕ 11 ؤرِیَن تَجے چٲنۍ ضروٗریات پوٗرٕ کَرٕنۍ، زِندگی کیٛازِ ہٮ۪کہٕ ہَن بہٕ ژےٚ سۭتۍ بسر کٔرِتھ؟ ژےٚ ٹھُکرووتھس بہٕ اَمہِ موٗجوٗب کہِ بہٕ اوسُس اَپاہِج۔ یہِ اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ بیٛاکھ کَتھ پیٚیَم یاد، اِنسان چھُ سونٛچان، وَنہٕ کیٛاہ تہٕ یِمَن کیٛاہ جواب دِمہٕ۔ یَوٕ چھُ مےٚ أکِس بیٚنہِ ہُنٛد پوسٹ کھولمُت، سۄ ٲس بٮ۪مار، تٔمِس اوس برٛیسٹ کینسر بِچارِ۔ سۄ ٲس آسان تِتھ کٔنۍ وَدان۔ پَتہٕ چھِ أکۍ نوجوانَن کومٮ۪نٛٹ لیٚچھمٕژ، أمۍ اوس لیوٚکھمُت، وۄنۍ کیٛاہ وَنہِ اِنسان، أمۍ اوس لیوٚکھمُت، دوٚپنَس اوس نہ، ژےٚ چھی گۄناہ گٔمٕتۍ زیادٕ، ژٕ کر توبہٕ۔ پَتہٕ کٔر مےٚ أمِس کومٮ۪نٛٹ واپَس، دوٚپمَس، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن یِمو بٮ۪مارِ وانو نِش۔ یہِ زانہِ سُے، کیٛازِ یہِ بٮ۪مار دٲری چھِ کمر پھٕٹراوان اِنسانَس۔ اَمہِ پَتہٕ چھُ یہِ أمِس لیکھان بہٕ واپَس کومٮ۪نٛٹ، دوٚپمَس، اگر چٲنۍ بیٚنہِ آسہِ بٮ۪مار، چٲنۍ موج آسہِ بٮ۪مار، تَمہِ پَتہٕ لیکھَے ژےٚ بہٕ یا کانٛہہ تہِ، بہٕ لیکھَے ژےٚ، أمِس چانہِ بیٚنہِ چھِ زیادٕ گۄناہ گٔمٕتۍ، أمِس دٔپۍ زِ ژٕ کر توبہٕ، چون رِیَکشَن کیٛاہ آسہِ تَمہِ سۭتۍ؟ اَکھ چھِ یہِ بٮ۪مار دٲری اِنسانَس ترٛاوان پھٕٹرٲوِتھ۔ کٲنٛسہِ گژھِ نہٕ گیلُن، کٲنٛسہِ چھُنہٕ آسان شوق۔ عام چھِ آز اکثر پٮ۪وان ویٖڈیو بناوُن، ییٚمِس بیٚنہِ چھِ یہِ پرٛابلِم، ییٚمِس بیٚنہِ چھُ یہِ لِور خراب، أمِس چھِ کِڈنی پرٛابلِم، أمِس چھُ برٛیسٹ کینسر۔ اَمہِ پَتہٕ چھِ یہِ کھسان پَنُن اہلِ عیال ہٮ۪تھ سوشل میٖڈیاہَس پٮ۪ٹھ۔ أکسٕے أکسٕے آسان ناد دِوان، مےٚ کٔرۍتو مدد۔ کٔمِس چھُ شوق پَنُن عیال ہٮ۪تھ کھسُن؟ پرٛٮ۪تھ کانٛہہ چھُ کورِ مول، پرٛٮ۪تھ کانٛہہ چھُ عزتہٕ وول، پرٛٮ۪تھ کٲنٛسہِ بیٚنہِ چھُ عزت۔ اللہ تعالیٰ تھٲوِن پرٛٮ۪تھ أکِس بیٚنہِ پنٛنِس حفظ و امانَس منٛز۔ بیٚیہِ یِم تہِ بیٚنہِ بے اولاد چھِ، تِمن تہِ کٔرِن اللہ تعالیٰ اولادِ صالحہ عطا۔ کیٛازِ یہِ زانہِ سُے، اکثر ییٚلہِ کٲنٛسہِ کورے یاژ چھِ زٮ۪وان، پتہٕ چھِ وَنان، مےٚ زایہِ کورے یاژ۔ یا کٲنٛسہِ آسہِ نیٚچُو، کٲنٛسہِ آسان، مےٚ چھِ تِم تہِ وٕچھمٕتۍ واریاہ، ییٚمِس اَکُے نیٚچُو چھُ، سُہ کران مٲلِس ماجہِ تیوٗتاہ پریشان، پتہٕ وَنان مول موج، اگر نہٕ مےٚ یہِ اکھ تہِ آسہِ ہے، مےٚ ٲس نہٕ پریشٲنی۔ یہِ پِژھرُو تِمن بیٚنٮ۪ن، یِمن لُکھ پامو سۭتۍ چھِ گٔرۍ کران۔ اکثر ییٚلہِ کٲنٛسہِ چھِنہ وَنان، خانٛدر چھِ حظ کٔرِتھ، سُہ وَنان، آ، مےٚ چھُ کٔرِتھ۔ دَپان چھُس، بَچہِ چھا کانٛہہ؟ أمِس ما چھُ آسان بِچارَس کِہیٖنۍ؟ یہِ چھُ پھٕٹمٕتۍ دِلہِ وَنان، نہ، مےٚ چھُنہٕ کِہیٖنۍ۔ دَپان، خۄدا سوز۔ أمِس آسان اُمید، مگر لُکھ چھِنہٕ مانان کینٛہہ، لُکھ چھِ پامو سۭتۍ گٔرۍ کران۔ ییٚلہِ تہِ اِنسان کٲنٛسہِ دَپان، "The tongue has no bones, but it is strong enough to break a heart, so be careful with your words." زیبہٕ ہُہ زخم چھُ بَلان اگر زخم لَگہِ، مگر زیٚوِ سۭتۍ اگر کٲنٛسہِ زخم دِمو، سُہ زخم چھُنہٕ بَلان کِہیٖنۍ۔ تَوَے گژھِ کَتھ کرنہٕ برٛونٛہہ ہَتہِ لَٹہِ سونٛچُن، مےٚ کیٛاہ چھُ وَنُن، بہٕ کیٛاہ چھُس وَنان تہٕ مےٚ کیٛاہ چھُ کَرُن۔ کیٛازِ دَپان، "کہنے والوں کا کچھ نہیں جاتا، سہنے والے کمال کر جاتے۔" ژٕ وَنَکھ کٲنٛسہِ کَتھ، أمِس بِچارَس دَزِ اَمہِ چانہِ کَتھِ سۭتۍ خبر کٔژَن رٲژَن ہٕنٛز نِندٕر۔ وۄنۍ روٗد یہِ رِلیشنُک سوال۔ یِم ٲسۍ، تیٚلہِ اوس تیُتھُے یہِ، تیٚلہِ کَرے زُلیخاہَن تہِ عشق حضرت یوٗسُف علیہ السلامَس۔ سُہ اوس عشقٕے تیُتھُے۔ وۄنۍ یُس آز چھُ، آز چھُ اِنسان منٛدچھان۔ بہٕ وَنہٕ نہٕ کینٛہہ، تُہۍ کٔرِو، اللہ تعالیٰ تھٲینو یِمو چیٖزو نِش بے خبرٕے۔ کیٛازِ اَمہِ سۭتۍ گٔے کۭژہن نوجوانَن، کۭژہن نوجوان کورٮ۪ن ہٕنٛز زندگی خراب۔ یُس لڑکہٕ تۄہہِ وَنان چھُ، "میں آپ کے لیے وہ کروں گا، یہ کروں گا"، اینڈ میں کچھ نہیں ہوتا۔ ییٚتٮ۪ن اللہ تعالیٰ ہن تقدیٖر آسہِ تھوٚومُت، ٲخرس چھُ تٔتھی واتُن۔ وۄنۍ چھُ یِمن چیٖزن سۭتۍ ٹایم گژھان ضایع۔ مےٚ پیوٚو اَمہِ موٗجوٗب، یہِ بوے کیٛاہ چھُ وَنان، مےٚ پیوٚو اَمہِ موٗجوٗب یہِ وَنُن، ییٚمۍ لٔڑکی أمِس سۭتۍ 11 ؤری گُزٲرۍ، ییٚمِس نہٕ 11 ؤرِین یہِ خیال روٗد، یہِ چھِ اَپاہِج، یہِ کِتھ کٔنۍ پَکنایہِ میٛٲنۍ زِندگی۔ 11 وٕہٕرۍ ییٚلہِ أمۍ دوٚپ أمِس، دوٚپنَس، "أسۍ کَرو نِکاح"، اَمہِ پَتہٕ پیوٚو أمِس یاد، یہِ چھِ اَپاہِج، یہِ کِتھ کٔنۍ ہیٚکہِ میٛٲنۍ زِندگی پَکنٲوِتھ۔ تَوَے گژھِ کٲنٛسہِ تہِ گژھِ نہٕ گیلُن۔ ییٚلہِ کٲنٛسہِ بٔنِتھ چھُ آسان اِنسانَس آمُت، دَپان، اَکھ گوٚو پَنُن بَنُن، بیٛاکھ گوٚو لُکَن ہُنٛد وَنُن۔ یہِ چھُ پَننُے آسان بِچار خستہٕ گوٚمُت أنٛدرۍ کِنۍ۔ پَتہٕ أمۍ سٕے پامہٕ دِنۍ، أمۍ سٕے پامو سۭتۍ گٔرۍ کَرٕنۍ۔